یہِ ہسا یہِ انسان، اذا ما ابتلاه ربه، ییٚلہِ أمِس اللہ تعالیٰ امتحانس منٛز چھُ دٲخل کران، کتھ منٛز چھُس کران دٲخل؟ امتحان کوٚر اتھ ربنا، ابتلا، آزمٲیشس منٛز ترٛاوان۔ اور کیٛاہ آزمٲیشس ترٛاوان؟ فأكرمه، أمِس چھُ بندس اکرام کران، عزت دِوان، وقار دِوان، صحت دِوان، گٲڑۍ دِوان، مکان دِوان، آسُن باسُن اے ٹو زیڈ فٹ۔ ونعمه، أمِس چھُ نعمژ عطا کران۔ فيقول ربي أكرمن۔ یہِ بندٕ کیٛاہ ونان؟ دپان، میٲنۍ ربن کوٚر مےٚ عزت۔ مطلب، أمِس کیٛاہ دھوکہٕ چھُ لگان أمِس بندس؟ یہِ چھُ دپان، او بوزو، یوٚتتھ تام نہٕ بہٕ ربس نِش ٹوٹھ تہٕ رُت انسان چھُس، ہنٛگہٕ تہٕ منٛگہٕ چھےٚ مےٚ یِم ضروٗریت، یہِ نعمت تہٕ نعمت۔ یعنی أمِس چھُ باسان، بہٕ چھُس ربس سٮ۪ٹھاہ رُت، بہٕ چھُس واریاہ رُت انسان۔ تیٚلے چھُم رب کران۔ چاے تہِ، گٲڑۍ تہِ، بتہٕ تہِ، مکان تہِ، گرٕ واجِنۍ تہِ، شُرۍ تہِ، ڈیلی یہِ ہسا یہِ رٮ۪تس یوٗتاہ، ؤریس یوٗتاہ مےٚ رٮ۪تس تنخواہ۔ مثلاً، انسان چھُ سونٛچان، مےٚ چھُ ہر لحاظہٕ اوکے، صحت تہِ اوکے، الحمدللہ، پریشٲنی وریشٲنی۔ یہِ انسان چھُ پننہِ جایہِ سونٛچان، نہ، یوٚتتھ تام نہٕ بہٕ رُت چھُس، ہنٛگہٕ تہٕ منٛگہٕ تہِ چھِنہٕ یِم چیٖز، بہٕ ہسا ربس ژورمُت گٔڑِتھ، بہٕ چھُسے ربس سٮ۪ٹھاہ ٹوٹھ۔ یہِ چھُ پانے نا وٲنٛجہِ دٲدِس رۄہن ژوٚٹ کران۔ رب چھُ دپان، ہتو، ژےٚ کٔمۍ ووٚنُے ژٕ چھُکھ ٹوٹھ ربس؟ ژےٚ چھُسے بہٕ امتحان کران۔ ژےٚ چھُسے بہٕ، ییٚلہِ ژٕ دپکھ مےٚ سوٗز ربن ہُہ نعمت تہِ، یہِ نعمت تہِ، ٹھیٖک، ژٕ کر شُکر، مگر ژٕ مہٕ کر ناو نعمژن ہٕنٛدِس حٲصِل گژھنس کہِ ژٕ چھُکھ ربس ٹوٹھ، اوے چھُے ژےٚ بتہٕ تہٕ رِزق تہٕ عزت تہٕ وقار تہٕ وقار تہٕ الی آخرہ سوزان۔ Not that. یُس ایٖمانٕے چھُنہٕ اَنان، یُس نہٕ ایٖمانٕے چھُ اَنان، تِمن چھُنہٕ کھٮ۪ونٕے۔ تِمن نِش چھِ أسی آسان، مطلب، پتہٕ پتہٕ پکان۔ اہن حظ، یِمن نہٕ ایٖمانٕے چھُ اللہ تعالیٰ سٕنٛدِ آسنس پٮ۪ٹھ، وجوٗدس پٮ۪ٹھ، ایتھیسٹ یِم چھِ، کُفار یِم چھِ، تِم چھِنہٕ کھٮ۪ونٕے، تِم چھِنہٕ چٮ۪ونٕے، تِمن نِش چھِ ساسہٕ بٔدۍ مُلٲزِم آسان، مُلازمت کران چھِنہٕ آسان، فیکٹرین منٛز کران، تِمن چھےٚ کُنہِ چیٖزٕچ پرگی؟ تیٚلہِ چھُ سُہ ٹوٹھ اللہ تعالیٰ ہس نمبر 1۔ یعنی انسان یِم ژےٚ اَڑٮ۪ن چھُنہ شک آسان، اچھا، اَڑٮ۪ن چھُ یہِ تہِ آسان شک، دَپان، ہتا، اَسہِ حظ چھُ یہِ 100، نہ، 100 تیوٗت چھُنہٕ لوٚٹ کینٛہہ۔ سُہ حظ چھُ آز 520۔ کُس تام چھُ؟ 520۔ تٔمِس دوٚپ، اَدٕ وۄنۍ ٹھیٖکھٕے چھُ۔ دَپان، نہ حظ، مگر تٔمِس چھُے پننہِ ایٖمان سۭتۍ چھُ سُہ وُنہِ پَکان۔ ایٖمان چھا کیلشیم، یہِ چھُ زنٛگن دِوان دَرِ؟ مطلب، یُس نہٕ پَکہِ 80 وُہُر، سُہ چھا بے ایٖمان تیٚلہِ؟ یہِ چھُنہ بے عقلٲزی أسۍ پانَس پٮ۪ٹھ زیادٕ۔ اَسہِ چھُ دوٚپمُت یاد، ییٚمِس صحت چھُنہ اوکے، ہا، یہِ چھُ ایٖمان سۭتۍ پَکان۔ وۄنۍ ییٚلہِ بُڈٕ آسہِ نا، تیٚلہِ چھُ أمِس جنتٕچ سرٹِفکیٹ دِوان بُڈٕ آسٕنۍ۔ تُہۍ تٔرِو جاپانَس، 110 وُہٕرۍ چھِ آسان صُبحن مارنِنٛگ واکَس، 110 وُہٕرۍ بُڈٕ۔ بیٚیہِ ہاوِ نہٕ ژےٚ وَتھ، وَلہٕ بہٕ کَرَے تھَپھ، بہٕ تارَتھ گاڑِ۔ تیٚلہِ کیُتھ تِمن ایٖمان؟ تُہۍ چھِو مےٚ گژھان سمجھ؟ صحت مندی چھنہٕ ایٖمانٕچ علامت، مگر بٮ۪مار پیوٚن تہِ چھنہٕ ایٖمانٕچ علامت۔ بٮ۪مار آسُن چھنہٕ بے ایٖمان علامت، اور بٮ۪مار آسُن چھنہٕ ایٖماندارٕچ علامت تہِ۔ أمیٖر آسُن، غریٖب آسُن، نہ چھِ ایٖمانچی علامت، نہ چھِ یہِ بے ایٖمٲنی ہٕنٛز علامت۔ غریٖب ہیٚکہِ مومِن تہِ ٲسِتھ، غریٖب ہیٚکہِ غٲر مومِن تہِ ٲسِتھ، أمیٖر ہیٚکہِ مومِن تہِ ٲسِتھ، أمیٖر ہیٚکہِ غیر مومِن تہِ ٲسِتھ۔ پونٛسن تہٕ رۄپین تہٕ دُنیہکِس جاہ و حشمتس مہ کٔرِو تُہۍ، مطلب، مےٚ چھُ رۄب، رۄبس چھُس بہٕ ٹوٹھ تہٕ اوے چھُ مےٚ عطا کوٚرمُت۔ Not that. ییٚلہِ اتھ دھوکس منٛز پھسیو انسانو۔ وَأَمَّا إِذَا مَا ابْتَلَاهُ۔ رۄب دوٚپُن، ییٚلہِ وۄنۍ أمِس بہٕ آزمٲیش چھُس کران، ہوٚتٮ۪ن تہِ آو آزمٲیش کرنہٕ، کتھ ناو؟ اے انسانا، ژےٚ چھُے دراصل آزماوان، ژےٚ چھُے ہُہ دِوان، یہِ دِوان، ژٕ پرکھا وۄنۍ نماز وقتس پٮ۪ٹھ، توحید روزیا برقرار، غریٖب سُنٛد خیال روزیا، ژےٚ ما گژھی کِبر تہٕ تکبر پٲدٕ، بہٕ چھُس کُس تام کالس آسہِ پھشا پھشا دِوان۔ ژےٚ چھُے اللہ تعالیٰ ہن ہینڈسم چھُے بنومُت، مطلب پونٛسہٕ لحاظ تہِ، ژےٚ چھُے سمارٹ، کیٛاہ چھِ اتھ ونان، سیلری، ژےٚ چھُے سمارٹ مکان، ژےٚ چھُے سمارٹ گٲڑۍ، ژےٚ چھُے، ژےٚ چھُے، ژےٚ چھُے۔ اور ژٕ ما کریتی وۄنۍ کِبر، یہِ چھُے ژےٚ آزمٲیش وٕنکیٚس چلان، یہِ سمارٹنس چھِ ژےٚ اللہ تعالیٰ ہن دِژ۔ وَأَمَّا إِذَا مَا ابْتَلَاهُ فَقَدَرَ عَلَيْهِ رِزْقَهُ۔ اور وۄنۍ ییٚلہِ أمِس اللہ تعالیٰ أمِس انسانس، بیٚیِس کٲنٛسہِ یا أمِس یا بدل کٲنٛسہِ، أمِس چھُ بیٚیہِ آزماوان کَمہِ طریٖقہٕ؟ فَقَدَرَ عَلَيْهِ رِزْقَهُ۔ أمۍ سُنٛد رِزق چھُ أمِس نِش رَٹان۔ مطلب، أمِس چھُ صحت کِس رِزقس پریشٲنی گژھان، أمِس چھُ غُربت یِوان، أمِس چھُ مُصیٖبت یِوان، أمِس چھُ بٮ۪مٲرۍ یِوان، أمِس چھُ کیٛاہ تام پریشٲنی گژھان۔ قرض دٲری منٛز گوٚو مُبتلا۔ فَيَقُولُ، یہِ کیٛاہ چھُ اَمہِ سۭتۍ اِنسان صٲب وَنان؟ رَبِّ أَهَانَنِ۔ دَپان، ہے، میٛٲنۍ رۄبَن کوٚرُس بہٕ ذلیٖل، اِہانت کٔر مےٚ أمۍ رۄبَن۔ یعنی مےٚ دِژ رۄبَن غُربت، یہِ رۄبَن کوٚرُس بہٕ، یہِ کُس چھُ وَنان؟ حالانکہ امیٖری میلٕنۍ، غریٖبی میلٕنۍ، یہِ کیٛاہ چھُ اِنسانَس؟